أمۍ وُچھ یِہوٚے موٚت أکِس جایہِ۔ دوٚپنَس، "مَتیا، ژٕ کیٛاہ کَران أمِس سۭتۍ؟" دوٚپنَس، "بہٕ چھُس گَرٕ بَناوان۔" دوٚپنَس، "کٕنَکھ ما أمۍ سٕنٛدۍ خانٛدار؟" دوٚپنَس، "آ، بہٕ کٕنہٕ۔" دوٚپنَس، "وَن، کوتاہ چھُ دیُن؟" دوٚپنَس، "3 دِرہَم دِ۔" فرمان، أمۍ کُن یہِ مکان تہٕ أمۍ تُلۍ 3 دِرہَم تہٕ لَگٲیِن جہلمَس منٛز۔ ییٚلہِ بسم اللہ الرحمن الرحیم۔ وٕچھن وٲلۍ دوست کٔرتن میانہِ طرفہٕ مایہِ بٔرٕژ سلام قبول۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز بالکل تُہُنٛد میزبان سید عبید، وسطی کشمیر، ضلع بڈگٲمۍ کِس پتٕلۍ باغ علاقس منٛز، ییٚتہِ زن آز اکھ عرسہِ مُبارک مناونہٕ چھُ یِوان تہٕ اسہِ سۭتۍ چھِ حضرت العلامہ مولانا سراج الحق قادری صٲب، یِم آز گرِندس اندر جمعہٕکۍ فرٲیض انجام چھِ دِوان۔ یِمن سۭتۍ کرو گفتگو کہِ زانو کہِ یہِ عرسہِ مُبارک کر چھِ مناوان تہٕ امِچ تھوڑا ہسٹری تہِ کرو زاننٕچ کوٗشش۔ السلام علیکم سراج صٲب، گۄڈٕ السلام ورحمۃ اللہ۔ گۄڈٕ دیٖتو سراج صٲب مۄختصر تعارُف بیٚیہِ۔ جی عبید صٲب، اگر أسۍ ییٚمہِ زیارتٕچ کتھ کرو، یتھ جایہِ أسۍ وٕنکیٚنس حٲضِر چھِ، یِمن چھُ قلندر شیخ عبدالرشید رحمۃ اللہ علیہ ناوٕکۍ چھِ ٲسۍ یِم مشہوٗر۔ ہسٹری اگر یِہٕنٛز تہِ چیک کرو، أہٕنٛدِس فادرس اوس ناو شیخ عبدالرحمان شیخ صٲب، اور یِم ٲسۍ اسلام آباد سِنٛدھوَس اندر روزان، تتہِ پٮ۪ٹھ اوٚن یِمو یور تشریٖف، اور ییٚتہِ چھِ وٕنکیٚنس یِہُنٛد 13، 14 فی ؤری یۄس فروری چھِ یِوان، اور یِہُنٛد دۄہ چھُ یِوان مناونہٕ۔ مناونہٕ چھُ یِوان کہِ عُرس، یُس أسۍ کٲشِر پٲٹھۍ وَنان چھِ، سٲری عربِک وٲڈ چھِ عُرس، أسۍ چھِ وَنان کٲشِر پٲٹھۍ یہِ ہسا چھُ وۄرُس۔ مطلب کہِ خوشی، یۄس وٕنکیٚنَس لوٗکھ اظہار چھِ کَران۔ وۄنۍ اگر أسۍ سونٛچو کہِ خوشی کیٛازِ چھِ أسۍ کَران، اگر ییٚمہِ دۄہ یِمو انتقال کوٚر تہٕ أسۍ کیٛازِ چھِ خوشی کَران؟ ییٚتہِ اگر کٲنٛسہِ مول چھُ گُزران تہٕ سُہ چھُ وَدان تہٕ أسۍ کیٛازِ چھِ خوشی کَران؟ ریٖزن چھُ یِہوٚے اَتھ پٔتۍ کِنۍ کہِ یِمو چھُ، ییٚمۍ نبی صٲبن فرموو، ییٚلہِ مومِن دُنیاہَس منٛز چھُ روزان، یہِ چھُ قٲد خانَس منٛز روزان۔ ییٚلہِ یہِ قٲد خانہٕ منٛز چھُ نیران، کان نعمت العروس، یہِ چھُ تِتھَے کٔنۍ چھُ، أمِس چھِ دَپان، "وَلہٕ، ژےٚ چھُے دیٖدار کَرُن نبی صٲبُن۔" یہِ چھُ یِوان، تَوَے چھِ أسۍ خوشی کَران کہِ أمۍ ہسا کوٚر دیٖدار نبی صلی اللہ علیہ وسلم۔ عبید صٲب، اگر أسۍ یِہٕنٛز ؤلین ہٕنٛز زیارت کَرو، یِم چھِ فقیٖرِ خۄدا، رب چھُ یِمن سۭتۍ محبت کَران تہٕ أسۍ کٕم گٔے؟ اور بہلولہ رحمۃ اللہ علیہ، اگر أسۍ تٔمۍ سٕنٛز سیٖرت پَرو، ہسٹری پَرو، سُہ چھُ فقیٖرِ خۄدا۔ تٔمِس آو جُنید بغدادی علیہ رحمہ چھُ اِمام تہٕ سُہ چھُ واعظ۔ سُہ آو تٔمِس نِش، دوٚپنَس، "بہلولہ، بہٕ آسے ژےٚ واریاہ دوٗرِ پٮ۪ٹھ۔" دوٚپنَس، "ژٕے چھُکھا واز پَران؟" دوٚپنَس، "جُنید بغدادی، اَہن حظ، بٕے چھُس واز پَران۔" دوٚپنَس، "ژےٚ نَے بَتہٕ چھی نہٕ تَگان کھیوٚن، ژٕ چھُکھا واز پَران؟" یہِ حظ فقیٖرَن چھِ یِہوٚے کَتھ آسان تہٕ یِم چھِ ژَلان۔ فرمان جُنید، أمۍ ییٚلہِ مےٚ یہِ ووٚن تہٕ بہٕ سیٚدیٛاس أمِس پَتہٕ پَتہٕ۔ مےٚ روٚٹ یہِ بیٚکِس جایہِ، دوٚپنَس، "بہلولہ، ژےٚ مےٚ یہِ ووٚنُتھ؟" دوٚپنَس، "ژٕے چھُکھا جُنید؟" "اَہن حظ، بٕے چھُس جُنید۔" دوٚپنَس، "ژٕ چھُکھا جُنید واز پَران؟" دوٚپنَس، "اَہن حظ۔" دوٚپنَس، "ژےٚ نَے شۄنٛگُن چھُے نہٕ تَگان، ژٕ کیٛاہ واز پَران؟" یہِ سیٚدیٛاو بیٚیہِ أمِس پَتہٕ پَتہٕ، دوٚپنَس، "مٔریٖدو، یہِ حظ چھِ ژےٚ اِنسَلٹ کَران، مہ حظ پَکھ أمِس فقیٖرَس پَتہٕ پَتہٕ۔" دوٚپنَس، "یِہوٚے چھُ میون وجہ، أمۍ سٕے نِش چھُ میون راز۔" ییٚلہِ روٚٹُن، دوٚپنَس، "بہلولہ، ژےٚ کیٛاہ ووٚنُتھ یہِ؟" دوٚپنَس، "ییٚلہِ ژٕ واز چھُکھ نا پَران، ییٚلہِ ژٕ بَتہٕ چھُکھ کھٮ۪وان، ژٕ ٲسۍ زِ تَمہِ ساتہٕ سونٛچان، اَتھ منٛز ما چھُ حرام کانٛہہ لُقمہٕ گوٚمُت۔" دوٚپنَس، "ییٚلہِ نہٕ ژےٚ شۄنٛگُن چھُے تَگان۔" دوٚپنَس، "تَتھ کیٛاہ ریٖزن چھُ پٔتۍ کِنۍ؟" دوٚپنَس، "گۄڈٕ ٲسۍ زِ وٕچھان میٲنِس دِلَس منٛز ما چھُ حسد، اَدٕ ٲسۍ زِ شۄنٛگان۔" اگر أسۍ یِہٕنٛز زیارت کَرو، یِہٕنٛز زیارتَس منٛز چھِ یورٕ مطلب اعتقٲدۍ یِوان، یِم لولہٕ وٲلۍ آسان، یہِ چھُنہٕ کانٛہہ بیٚکہِ گامہٕ پٮ۪ٹھ پانَے یِوان کِہیٖنۍ، بلکہِ یہِ چھُ أمۍ سٕنٛدِس دِلَس منٛز رب محبت ترٛاوان تہٕ یَتھ گامَس منٛز واتان۔ آ، ماشاء اللہ۔ لاسٹَس پٮ۪ٹھ کیٛاہ میسیج روزِ آز؟ لاسٹَس پٮ۪ٹھ چھِ سٲنۍ میسیج یہِ، اگر أسۍ وٕچھو، اِن our valley چھِ وٕنکیٚنَس مُصیٖبتَن منٛز رنٛگ رنٛگ گرفتار۔ بس وٕچھو حالٕے کُس زلزلہٕ آو، اور یہِ ویلی تہِ چھَنہٕ تَمہِ نِش دوٗر کِہیٖنۍ۔ بس یَتھ منٛز چھِ یِمَے ؤلی کاملینو قدم تھوٚومُت، جُنید بغدادی، یِم ٲسۍ فقیٖرِ خۄدا۔ یِہوٚے بہلولہ، یہِ ژاو اَکہِ ساتہٕ أکۍ سٕنٛدِس دربارَس منٛز، فرمان ہارون رشیٖد سُنٛد دور چھُ چلان، مگر ہارون رشیٖد سُنٛد دورَس منٛز یُس تہِ اَژان اوس، أمِس ٲس خانٛدارِنۍ زُبیدہ، أمۍ تُل یِہوٚے سۭتۍ چکرس۔ فرمان أمۍ وُچھ یِہوٚے موٚت أکِس جایہِ۔ دوٚپنَس، "مَتیا، ژٕ کیٛاہ کَران أمِس سۭتۍ؟" دوٚپنَس، "بہٕ چھُس گَرٕ بَناوان۔" دوٚپنَس، "کٕنَکھ ما أمۍ سٕنٛدۍ خانٛدار؟" دوٚپنَس، "آ، بہٕ کٕنہٕ۔" دوٚپنَس، "وَن، کوتاہ چھُ دیُن؟" دوٚپنَس، "3 دِرہَم دِ۔" فرمان أمۍ کُن یہِ مکان تہٕ أمۍ تُلۍ 3 دِرہَم تہٕ لَگٲیِن جہلمَس منٛز۔ ییٚلہِ جہلمَس منٛز لَگٲیِن، أمۍ خانٛدارَن ووٚنُس، دوٚپنَس، "زُبیدہ، ژےٚ خرچٲیِتھ مےٚ یِم پونٛسہٕ؟" دوٚپنَس، "ژھَپھ کَر۔" ییٚلہِ أمۍ آرَن ترٛوو ہارون رشیٖدَن، أمۍ وُچھ جنتَس منٛز محلہٕ خانہٕ اَکھ، تَتہِ وُچھُن تَتھ لیٖکھِتھ جنتَس بورڈَس، "یہِ چھُ میٛانہِ خانٛدارنہِ ہُنٛد گَرٕ۔" فرمان أمۍ دوٚپ صُبحٲے، دوٚپنَس، "خانٛدارِنۍ، وَلہٕ أسۍ نیرو بیٚیہِ۔" مگر أمِس بَڑیٛاو یقیٖن کہِ میٛانہِ خانٛدارنہِ ہیوٚت سُہ گَرٕ، أمِس چھُ جنتَس منٛز محلہٕ خانہٕ۔ ییٚلہِ یہِ درٛاو اَپٲرۍ، أمۍ وُچھ یِہوٚے موٚت۔ دوٚپنَس، "مَتیا، ژٕ کیٛاہ کَران؟" دوٚپنَس، "بہٕ چھُس گَرٕ بَناوان۔" دوٚپنَس، "کٕنَکھ ما؟" دوٚپنَس، "آ، بہٕ کٕنہٕ۔" دوٚپنَس، "وَن، کوتاہ چھِ؟" أمِس اوس پَتہ راتھ گٔے 3 دِرہَم، آز گژھِ 4 دِرہَم۔ دوٚپنَس، "نہ، نہ۔" دوٚپنَس، "راتھ کوتاہ چھِ اَتھ دیُن؟" دوٚپنَس، "اَتھ چھِ مےٚ دِنۍ 10,000 دِرہَم۔" دوٚپنَس، "مَتیا، یہِ کیٛاہ دٔلیٖل؟ راتھ اگر ژےٚ 3 دِرہَم، آز کیٛازِ 10,000؟" دوٚپنَس، "راتھ اوس بِنہٕ دیکھے، ژےٚ اوسُے نہٕ پَیی، اَدٕ کوٚرُتھ ژےٚ مےٚ سۭتۍ سودا۔ آز وٕچھ ژٕ خوابَس منٛز جنتَس منٛز خانٛدارِ ہُنٛد گَرٕ، آز آکھ ژٕ مےٚ نِش۔" أمۍ کوٚر أمِس یہِ گَرٕ 10,000 آز درہم تُلِن تہٕ لگٲوِن کۄلہِ۔ یِمن چھِنہٕ پونٛسن ہٕنٛز کانٛہہ تہِ ضوٚرتھ آسان۔ بس اللہ تعالیٰ چھُ قرآنس منٛز فرماوان، "On the friends of Allah"، یِم خۄداے سٕنٛدۍ دوست چھِ، نہ چھُ یِمن کانٛہہ خوف تہٕ نہ چھُ یِمن کانٛہہ ڈر۔ اگر أسۍ معاشرٕچ کتھ کرو، سٲنۍ لۄکٕٹۍ لۄکٕٹۍ پُے وٕنکیٚنس تِمن چیٖزن منٛز گرفتار گٔمٕتۍ، منٛزٕ تتہِ چھُ شیطان تہِ منٛدچھان، تِمن خٲطرٕ دیٖتو اکھ شارٹ میسیج۔ جی عبید، اگر أسۍ تتھ پٮ۪ٹھ کتھ کرو وٕنکیٚنس، یۄس سٲنۍ، مطلب، نبی صٲبن فرموو، ترٛےٚ چیٖز دِیِو پننٮ۪ن اولادن۔ گۄڈٕنیتھ ییٚلہِ تُہۍ بچہِ زیو، حُبِ نبیکم، أمِس دِیِو نبی سُنٛد محبت۔ أسۍ چھِ گۄڈٕنیتھٕے دِوان یوٗٹیوٗب اتھس منٛز۔ دوٚیِم دیٖزیو أمِس قرات القرآن، قرآنٕچ تعلیٖم۔ ترٛیٚیِم دیٖزیو أمِس اہلِ بیتن ہُنٛد محبت۔ Prophet Muhammad says us, "Hussain is me and I am from Hussain." ییٚمۍ حسینس سۭتۍ محبت کوٚر، تٔمۍ کوٚر محبت جناب محمد رسول اللہ۔ کرو تھپھ أہنٛدِس دامنس منٛز، اللہ تعالیٰ کرِ یتھ اِن our valley پٮ۪ٹھ رحم۔ شُکریہ سراج صٲب، اَسہِ سۭتۍ کَتھ کَرنہٕ۔ جزاک اللہ۔ بِلکُل، یِم ٲسۍ مہمان سراج الحق قادری صٲب، یِمو روشنی ترٲو عرس مبارک کیٛاہ گوٚو تہٕ یِمن اگر أسۍ پننہِ وادی کشمیٖرٕچ کَتھ کَرو، بِلکُل آز تِمن کارن منٛز سٲنۍ نوجوان لٔگۍمٕتۍ تہٕ یِمن کارن منٛز شیطان تہِ منٛدچھان چھُ۔ یِم ٲسۍ سٲنۍ مہمان سراج الحق قادری صٲب، ڈِٹیل لیکھِتھ یَتھ بینرَس کُن، تہٕ یہِ بینر چھُ اَسہِ رٔشۍ بابہٕ صٲبُن تمام یہِ ہِسٹری چھےٚ، سۄ چھِ اَسہِ ییٚتہِ نَس لیکھِتھ۔ انشاء اللہ الرحمن، یہِ چھُ بِلکُل وسطی کشمیٖر پٮ۪ٹھ لگ بگ 10-15 کِلوٗمیٖٹر دوٗر پتلہِ باغ کہِ ناوٕ سۭتۍ زاننہٕ یِوان۔ تہٕ دیٖتو میٲنِس کیمرا پٔرسن جہانگیٖر تہٕ مےٚ سعید عبیدس اجازت۔ روٗزِو وٕچھان ڈیلی جمال۔ اللہ حافظ و نگہبان۔